أسۍ کیٛاہ حض کرو؟ از چھُ یِمن ووٚنمُت ظٲہرن أزۍ خاندارنہِ ہٕنٛدِس ڈُپٹس پٮ۪ٹھ زٕ رکٲژ نٮ۪ماز پرو۔ یہِ چھُ لیکھان اکھ عٲلِم اکھ، دپان یِم چھِ زٕ گُزریمٕتۍ in the history of world، دُنیہٕچ تاریخ منٛز۔ اکھ چھُ ہندوستانس منٛز، ییٚمۍ سُنٛد پلو ٲسۍ یِوان فارن کنٹری منٛز۔ بیٛاکھ چھُ مصعب بن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدۍ پلو ٲسۍ یمنہٕ پٮ۪ٹھ یِوان۔ یہِ اوس نہٕ مکُک لباس لاگان، أمۍ سٕنٛدۍ پلو کتہِ پٮ۪ٹھ ٲسۍ یِوان؟ یمنہٕ پٮ۪ٹھ۔ بیٚیہِ چھُنہٕ أمۍ، یوٚتام نہٕ أمۍ اسلام اوس قبول کوٚرمُت، توٚتام چھُنہٕ أمۍ پننِس جسمس پٮ۪ٹھ اکوے لباس تھوٚمتُے أکِس دۄہس۔ یہِ اوس صُبحن لاگان اکھ لباس، پیشنن لاگان بیٛاکھ لباس، دِگرن لاگان بیٛاکھ لباس۔ 500 ناو، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان علامہ ابن جوزی، سٲری پٔرِو رحمت اللہ۔ 500 اسماء مبارک چھِ قرآن پاکس۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ 10ن ہُنٛد ناو؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ اولاد چھِنہٕ أسۍ سوزان کوٚت؟ سرینگر کوچنگ کرنہٕ خٲطرٕ۔ أمِس چھُ آبجیکٹو ٹائپ کوسچن صُبحن حل کرٕنۍ۔ أسۍ ہسا چھِ سوزان پرے پوٗرِس اندر 3 رٮ۪تن، 4 رٮ۪تن، 2 ؤرین، ؤریس فیس چھِس دِوان 10,000 رٮ۪تس، 20,000 رٮ۪تس۔ یہِ گژھِ کمپیٹیٹو ایگزام کالِفاے کرُن۔ أمِس گژھِ نہٕ صُبحن کُنہِ قٕسمُک جواب دِنس اندر کمزوری آسٕنۍ کینٛہہ۔ امہِ خٲطرٕ چھِ أسۍ الرٹ، ایکٹیو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان و دل گوٚژھ سپدُن نثار نبیس۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُے۔ انصار کیٛاہ مہاجر، پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ سُے چھُے۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیس۔ پرٛٮ۪تھ کانٛہہ فدا چھُ تٔمۍ سٕے، پرٛٮ۪تھ کانٛہہ چھُ یار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیَس۔ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیَس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیَس۔ حیران گٔے زبان دار، شعلہ بیان چھِ خاموش۔ حیران گٔے زبان دار، شعلہ بیان چھِ خاموش۔ کیٛاہ زیوٗٹھ معنی پشپان، کیٛاہ اختصار نبیَس۔ کیٛاہ زیوٗٹھ معنی پشپان، کیٛاہ اختصار نبیَس۔ خواہ اگر چھُ دُنیا امنُک ہوا چلُن گوٚژھ۔ خواہ اگر چھُ دُنیا امنُک ہوا چلُن گوٚژھ۔ پرٛٮ۪تھ قضیہِ أنٛزرنُک چھُکھ دیُن اختیار نبیَس۔ پرٛٮ۪تھ قضیہِ أنٛزرنُک چھُکھ دیُن اختیار نبیَس۔ لٲزم کوٚرُم خۄدایَن تس پٮ۪ٹھ درود سوزُن۔ لٲزم کوٚرُم خۄدایَن تس پٮ۪ٹھ درود سوزُن۔ روزُم ونُم خۄدایَن طاعت گزار نبیَس۔ روزُن ووٚنُم خۄدایَن طاعت گزار نبیَس۔ صلی اللہ علیہ وسلم۔ واجب الاحترام صدر محترم جمعیت اہل الحدیث تحصیل کوکرناگ و ناظم تعلیم جمعیت اہل حدیث ضلع اسلام آباد، ناظم تبلیغ جمعیت اہل حدیث تحصیل کوکرناگ، ذمہ داران حلقہ جمعیت ہذا، بزرگ، سامعین کرام، عزیز بچو، نوجوان ساتھیو، مسلمان آسنہٕ کہِ حیثیت چھُ اسہِ پٮ۪ٹھ حق بنان، أسۍ کرو اللہ تعالیٰ سُنٛد شُکر ادا، ییٚمۍ اسہِ آوریر کِس موقعس پٮ۪ٹھ، یتھ أسۍ ہرُد چھِ ونان، ییٚمہِ ساتہٕ زمیٖندار پننہِ ؤریِچ کمٲے چھِ حٲصِل کران، کٔرِن اللہ تعالیٰ زمیٖندارن ہٕنٛدِس زِراعتس برکت، عیال بارن کٔرِن پنٕنۍ یٲری، نرِ مٔزوٗرن کٔرِن پنٕنۍ یٲری، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت پروردگار۔ آمین یا رب العالمین۔ یتھ آوریر کِس موقعس پٮ۪ٹھ اکھ دینی مجلس منعقد کرنُک دیُت توفیق رب کائناتن۔ مجلس چھِ تیٚلہِ مکمل تہٕ کٲمل، ییٚلہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ آسہِ درود و رحمت، درود و عظمت تہٕ درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیثس اندر چھُ تہٕ سٲنِس منہجس اظہر من الشمسٕکۍ پٲٹھۍ تابناک دعا یُس مسلمان چھُ منگان، سُہ تہِ چھُ روزان توٚتام معلق، یوٚتام نہٕ دُعہٕ کِس ابتداہس اندر درود آسہِ تہٕ آخرس پٮ۪ٹھ تہِ درود آسہِ بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ دینی مجلس چھِ مناسبت درسگاہس سۭتۍ، اور یہِ چھُ دۄن لفظن ہُنٛد مجموعہ، اکھ گوٚو درس، بیٛاکھ گوٚو گاہ۔ درس گوٚو سبق، گاہ گٔے جاے۔ سبق پرناونٕچ تہٕ سبق پرنٕچ جاے، أتھۍ چھِ أسۍ ونان یکجاہ، یہِ ہسا گوٚو درس گاہ۔ پتہٕ ییٚلہِ سۭتۍ چھِس رلاوان، یہِ گوٚو اسلٲمی درس گاہ۔ اتہِ چھِ ہیٚچھناوان اسلام۔ تہٕ اسلام دٔپِتھ گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ہٕنٛز زانکٲری، فرمانِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دۄن چیٖزن ہُنٛد مجموعہ گوٚو اسلام۔ یِتھ پٲٹھۍ دۄن لفظن ہُنٛد مجموعہ گوٚو پرناونٕچ جاے، تہٕ دۄن چیٖزن ہُنٛد مجموعہ گوٚو اسلام، یتھ أسۍ مختصر تہٕ جامع الفاظن اندر چھِ ونان، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یی فرموو پننہِ زبٲنہِ مبارکہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، انی تارک فیکم الثقلین۔ مسلم شریف کہِ حوالہٕ، کتاب فضائل القرآن۔ لوٗکو، ہِلر بہہِ کیو مسلمانو، گامہٕ کیو، قصبہٕ کیو، پٔرمٕتیو، ان پڑھو، بہٕ محمد، سٲری پٔرِو صلی اللہ علیہ وسلم۔ یی چھِ ہیٚچھناوان درس گاہس منٛز۔ ییٚلہِ نامہِ مبارک ٲسِو بوزان، زبان ٲسۍزیو تر کران، درود ٲسۍزیو سوزان بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ منہجس نزدیک چھُ سُہ انسان بخیل۔ درسگاہ چھُ چلان، درسگاہس تہِ چھُ مدد کرُن، کرہوس انشاءاللہ پننہِ استطاعت مطابق۔ کیازِ؟ یِمے چھِ تِم سبب ییٚمہِ سۭتۍ سٲنۍ آفات تہٕ بلیات چھُ ٹالان پروردگار۔ فرمووُکھ، اگر بٮ۪مارٮ۪ن چھُ علاج کرُن، دوا استعمال کرُن دیٖن، دعا کرناوُن دیٖن، احتیاط کرُن دیٖن، احتیاط کرُن۔ وقتی طور ہٮ۪کو کانٛہہ نعمت أسۍ ترک کٔرِتھ بغرض علاج۔ وقتی طور ہٮ۪کو أسۍ کانٛہہ نعمت ترک کٔرِتھ بغرض علاج۔ اتھ چھِ ونان احتیاط۔ یہِ ووٚن اسلامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ صحابیس فرمووُکھ، ژےٚ پزنی نہٕ خٔزٕر کھیٚنۍ، ژےٚ چھُے أچھ تکلیف۔ یتھ اندر حضرت صحابی رومی رضی اللہ تعالیٰ عنہ، ییٚلہِ أمۍ ہجرت کٔر مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ، یہِ چھُ زیوٗٹھ واقعہ، بہٕ کرٕ اشارے یوت۔ یہِ ییٚمہِ ساتہٕ مدینہ منورہ ووت، امہِ ساتہٕ ٲسۍ مجلس اندر تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن اوس برونٹھٕے کوٚرمُت باخبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پکان چھُ یار، کُس یار؟ ومن الناس من یشری نفسہ ابتغاء۔ لُکو اندر چھِ کینٛہہ لوٗکھ تِم، یِم پنُن نفس گٔے کٕنان، مگر ابتغاء مرضات اللہ۔ تِمو کوٚر سورُے سۭتۍ پنُن قربان، مگر رٲضۍ کوٚرُکھ، خۄشنوٗدی کٔرٕکھ حٲصِل، رضامندی کٔرٕکھ حٲصِل ذاتِ ذوالجلال حضرت اللہ۔ پنُن مال کوٚرُکھ قربان، پنُن وطن کوٚرُکھ قربان، پنُن عیال کوٚرُکھ قربان، پنٕنۍ آسٲیِش کٔرٕکھ ترک، پنُن آرام کوٚرُکھ ترک، مگر غرض اوسُکھ مرضات اللہ۔ اسہِ گوٚژھ رٲضۍ گژھُن پروردگار۔ واللہ رؤوف بالعباد۔ یِمن بوزناو، شیٚشہِ رۄب چھُ ونان، بہٕ چھُس شفیق تہٕ رفیق پننٮ۪ن بندن پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کینٛژھا ترٛووُکھ، امہِ کھۄتہٕ دِیَکھ رُت پروردگار۔ چھُ حدیث مسند احمدُک، گوٚبرۍ میٲنۍ تھاوان یاد یِم پران چھِ۔ تتہِ چھُ اتہِ، من ترک شیئا للہ، ییٚمۍ صاحبن کانٛہہ چیٖز ترٛوو رۄبہٕ سٕنٛدِ خٲطرٕ، وٕنکیٚنس ترٛٲوٕن زٔمیٖندٲری، وٕنکیٚنس ترٛٲوٕن دُکاندٲری، وٕنکیٚنس ترٛٲوٕن رۄپیہِ 10 زینُن۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ من ترک شیئا للہ، ییٚمۍ کانٛہہ چیٖز ترٛوو رۄبہٕ سٕنٛدِ رضا خٲطرٕ، عوضہ اللہ خیرا منہا، امہِ کھۄتہٕ بہتریٖن معاوضہٕ دِیَس پروردگار، امہِ کھۄتہٕ بہتریٖن بدلہٕ دِیَس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ سیرتس منٛز تہِ واقعہ، مےٚ پیوٚو ذہنس اندر تہٕ ونہو وۄنۍ۔ یہِ چھُ گُزریومُت تاریخِ عربس منٛز اکھ شخصا، تٔمِس چھِ کُنیت ٲسمٕژ قاضی ابو بکر، قاضی ابو بکر۔ دپان، بہٕ اوسُس تاجر، مےٚ ٲس نہٕ برکتھٕے گژھان، مےٚ اوس نہٕ پوٗرٕے گژھان، گڑا دِوان یپٲرۍ تھپھ، گڑا دِوان یپٲرۍ تھپھ۔ اکہِ دۄہ چھُس بہٕ أتھۍ ژھٹہٕ ژھٹہِ اندر، أتھۍ تضدُبس اندر، مکچہِ اکہِ گلی پکان تہٕ مےٚ لوٚب ہار، یُس لال جوٲہرات اوس، سُہ تہِ اوس جٔڑِتھ، اتھ ٲس گۄژٕر تہِ کٔرِتھ۔ ییٚلہِ مےٚ یہِ گۄژٕر کھوٗج، امہِ پتہٕ وُچھ مےٚ اتہِ ہار، یہِ ہار وُچھ مےٚ لال جوٲہراتو سۭتۍ جٔڑِتھ، اتھ اربہٕ بوٚد قۭمتھ۔ مےٚ دوٚپ، غریٖبی ہٕنٛدۍ دۄہ مۄکلے، لاچارگی ہٕنٛدۍ دۄہ مۄکلے، بے بسی ہٕنٛدۍ دۄہ مۄکلے، امیر کبیر بنووُس پروردگارن۔ گژھکھ نہ از یتھ جماعتس تہِ مہربان، کرکھ نہ یہِ جماعت تہِ پننہِ ڈیرٕ سیر، کرکھ نہ عیال بارن تہٕ نرِ مدوٗرن پننہِ یٲری، ہایکھ نہ از اسہِ تہِ یتھ دُنیاہس اندر دُنیٲیی رٕژرُک بہار، اُخروی کامیٲبی ہُنٛد بہار۔ آمین یا رب العالمین۔ دپان، بہٕ چھُس ہارس پٔتۍ تہٕ برونٛٹھۍ وٕچھان۔ بہٕ چھُس دپان، غُربتٕکۍ دۄہ۔ نیٚبٕرۍ کِنۍ گٔے آواز، مکہٕ کیو روزن والیو، بہٕ چھُس فلٲنۍ شہرُک انسان۔ بہٕ آیاس یور بغرضِ تجارت۔ تجارت خٲطرٕ ٲس مےٚ سرمایہِ سۭتۍ ہار۔ مےٚ ہسا روو سُہ ہار۔ اگر تۄہہِ منٛز کٲنٛسہِ چھُ تُلمُت، از راہِ انسٲنیت دیٖتن سُہ مےٚ واپس۔ بہٕ چھُس تٔمِس کران وعدٕ، تٔمِس دِمہٕ بہٕ بطورِ انعام 500 دینار۔ اتھ چھُ اربہٕ بوٚد قۭمتھ، 500 دینارن کیٛاہ چھُ أمِس نِش قۭمتھ چھا؟ یہِ ہار اگر مےٚ کانٛہہ واپس دی، بہٕ کۭتیاہ دِمس؟ 500 دینار۔ دپان، بہٕ چھُس ہارس وٕچھان، بیٚیہِ چھم أمِس سٕنٛز آواز تہِ واتان کنن تام۔ دپان چھُس، ہار دِمہ واپس، 500 دینار رٹہ۔ بہٕ کیٛاہ سا کرٕ؟ بہٕ اوسُس زانن وول، مےٚ دیُت اللہ تعالیٰ ہن اَمے ساتہٕ یہِ حدیث مبارک ذہنس اندر نقش۔ دل و دماغن ووٚن مےٚ، تلہ از کر یتھ حدیث مبارکس پٮ۪ٹھ عمل، از تراو یہِ ہار اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ أمِس حقدارس واپس، أمۍ سُنٛد انعام 500 دینار یِم رٹ، ژٕ رٹ تہِ یہِ دِنُک وعدٕ چھُے کوٚرمُت پروردگارن۔ أمۍ سُنٛد انعام رٔٹۍ زِ نہٕ کینٛہہ، از کٔرۍ زِ زیادٕ پہم پنٕنۍ پژھ بیدار در دربارِ حضرت اللہ جل شانہ۔ نہ رٔٹۍ زِ أمۍ سٕنٛدۍ 500 دینار، نہ رٔٹۍ زٮ۪س ہار۔ یہِ درٛاو نٮ۪بر تہٕ دوٚپُن ہارٕ وٲلِس، ہے ہارٕ والے، ہے، یہِ چھا چون ہار؟ اہن سا۔ دوٚپُن، یہِ چھُ مےٚ تھلہِ تھلہِ وٕچھان۔ دوٚپُن، ہے، یہِ کیٛاہ؟ یوٗتاہ عظیٖم سرمایہِ واپس دیُن کانٛہہ؟ 100 رۄپیہِ اگر تُلو، گۄڈٕ دِمو دٔچھُن کھووُر نظر، کانٛہہ ما چھُ وٕچھان۔ اگر حض ہتیُن سڑکہِ پٮ۪ٹھ آسہِ پتھر، دٔچھُن کھووُر دِمو نظرا، کانٛہہ ما چھُ وٕچھان۔ ییٚتہِ چھُ گوٚمُت کٔشیٖرِ منٛز یہِ تہِ واقعہ، سجدس منٛز چھِ کٔمِس تام پیوٚمٕتۍ پونٛسہٕ، بیٚیہِ نفرن چھُ وٕچھمُت، تٔمۍ چھِ أنٛدری ٲسس منٛز تھٲومٕتۍ توٚتام، یوٚتام سجدٕ اختتام گوٚو۔ یہِ شہار عربو بوٚد قۭمتھ۔ اللہ اکبر۔ مگر پژھ تہٕ یقیٖن، یِہوٚے رٲو اَسہِ۔ یہِ پژھ تہٕ یقیٖن گٔے نہٕ اَسہِ بیدار۔ اَسہِ کوٚر بدل چیٖزن پژھ ناو۔ اگر بہٕ درسگاہ گوس پنُن اولاد سوزُن، یہِ کیٛاہ بنہِ؟ مولوی صٲب، رزقس کیٛاہ کرِ؟ اگر مےٚ IPS بنوو، IAS بنوو، تیٚلہِ گژھٕ بہٕ آباد۔ أمِس چھُنہٕ پتہٕے، یُس بہٕ ہاے آفِشل بناوَن، سُہ گژھِ کوٚت؟ سُہ گژھِ نِشاط تہٕ شالمٲر، سُہ گژھِ فارِن کنٹریز اندر، سُہ گژھِ فارِن مُلکس اندر۔ بہٕ آسہٕ بر بسترِ مرگ تریش ژھانڈان، مےٚ آسہِ نہٕ تریش دِنہٕ خٲطرٕ کٕہٕنۍ۔ اگر بہٕ اولاد پرناوَن، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔ أمِس آسہِ پتہ، مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم آو، جنت کیو ٲٹھو دروازو منٛز چھِ اکھ بوٚڑ دروازٕ، درمیٲنی دروازٕ مول۔ خۄشی یَلہٕ تھاو، خۄشی بنٛد تھاو۔ مول رٲضۍ، جنتُک دروازٕ یَلہٕ، مول ناراض، جنتُک دروازٕ بنٛد۔ یہِ چھُنہٕ باٹنی منٛز، زالجی منٛز، کیمسٹری منٛز، فزکس منٛز یہِ سبق۔ یہِ سبق چھُ بخاری، مسلم، ترمذی، ابو داؤد، ابن ماجہ، قرآن پاکس اندر درج۔ مگر کاش أسۍ پنٕنۍ گوٚبٕرۍ قرآن پاکس نزدیٖک۔ ساروی کھۄتہٕ غریٖب چھِ آز درسگاہ۔ ساروی کھۄتہٕ غریٖب چھِ آز اسلام پرناون وٲلۍ، اسلام پرن وٲلۍ۔ وجہ؟ یِمن کُن چھُنہٕ توجہ سوسایٹی ہُنٛد کینٛہہ۔ مگر سوسایٹی یۄس وٕنکیٚس تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ چھِ، شراب عام، بدکٲری عام، سوٗد خوری عام، نافرمٲنی عام، خودکشی عام، اگر اتھ علاج چھُ، سُہ چھُنہٕ باٹنی تہٕ زالجی اندر کینٛہہ، سُہ چھُ مارل ایجوکیشن۔ یوٚت تام نہٕ عام گژھِ، یوٚت تام نہٕ اسلامک ایجوکیشن عام گژھِ، یوٚت تام نہٕ سٲنۍ بچہِ کتاب و سنتس نزدیٖک یِن، توٚت تام ہٮ۪کو نہٕ أسۍ امہِ بربٲدی تہٕ تبٲہی نِش پنُن معاشرٕ پاک کٔرِتھ۔ امیُک علاج چھُ یِمے درسگاہ۔ تُہۍ پُشرٲیِو پننِس ربس، تُہۍ وٕچھِو تۄہہِ دِنہِ امہِ کھۄتہٕ بدلہٕ زیادٕ ذاتِ پاکہِ حضرت اللہ۔ دِسا ہار واپس ہارٕ وٲلِس۔ ہارٕ وول چھُ پِلناوان حسبِ وعدہ 500 دینار۔ نہ، نہ، مےٚ چھُنہٕ چون انعام رٹُن، مےٚ چھُ انعام رٹُن کتہِ؟ در دربارِ حضرت اللہ۔ ہے، مےٚ چھُ وعدٕ کوٚرمُت۔ نہ، نہ، مےٚ چھُ چانہِ کھۄتہٕ زیادٕ وعدٕ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ بہٕ رٹہٕ نہٕ چون انعام۔ یہِ گوس دُعا دِوان تہٕ درٛاو ہارٕ وول۔ یہِ تہِ درٛاو تجارتٕکہِ غرضہٕ مکۃ المکرمہ منٛز۔ دپان، نایہِ منٛز گوس سوار۔ نایہِ کھوٚتُس، نایہِ آو طوفان۔ لہرٕ چھُ اورٕ یورٕ دِوان یِمن سوارن دٲرِتھ۔ بہٕ دیُتُس کتھ تام علاقس، انجان علاقس منٛز اکہِ سمندرچہِ لہرِ دٲرِتھ۔ گنٹہٕ گوٚوا، 2 گنٹہٕ گٔیا، 3 گنٹہٕ گٔیا، ہوش آو، مےٚ لوٚب انجان علاقس منٛز پانہ۔ مسلمان آسنہٕ کہِ حیثیت ژھٲر مےٚ اتہِ تہِ مسجد۔ کیٛاہ ژھٲرٕم؟ یہِ مسجد آسہٕ غٲر آباد۔ سحرس زٕ نفر تہٕ ترٛےٚ نفر۔ کالچس 12 بجہِ تام، 1 بجہِ تام موبایلس پٮ۪ٹھ، سحرس نہٕ مانگ پرن وولُے مسجد کانٛہہ، نماز پرن وولُے مسجد منٛز کانٛہہ۔ ژھانڈان رۄب سٕنٛز رحمت کتہِ؟ بسترس منٛز۔ یہِ کتہِ ژھانڈان رۄب سٕنٛز رحمت؟ مٹرسس پٮ۪ٹھ۔ أمِس آلو، أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا۔ قرآن دۄہلہِ پرُن تہِ رُت، شامس پرُن تہِ رُت، مگر زیادٕ پہم ٲسِو قرآن پران فجرس۔ تُہُنٛد فجرس قرآن پرُن چھُ سٮ۪ٹھاہ مشہوٗر در دربارِ حضرت اللہ۔ خصوٗصی طور سحر کِس قرآن پرنس، تلاوت کرنس متوجہ آسان ملائکۃ المقربین، ملائکۃ، یِم پرٛٲنۍ بُزرگ ٲسۍ، تیٚلہِ اوس یہِ دیوان آسان 2.5 فُٹ۔ مےٚ چھُ لۄکچارس منٛز وٕچھمُت۔ بہٕ تہِ ہیوٚتنَس وۄنۍ بٔڑُن، اللہ تعالیٰ کٔرِن تۄہہِ تہِ یٲری، اَسہِ تہِ کٔرِن پنٕنۍ یٲری۔ بہٕ اوسُس وٕچھان پننِس گامس اندر، لۄکچارس اندر، اتھ 2.5 فُٹس دٲنِس پٮ۪ٹھ بیٚہوان سُہ گامُک بُزرگ، ییٚمۍ قرآن اوس آسان پوٚرمُت، کموٕے اوس آسان محلس منٛز پوٚرمُت، مگر یِمو پوٚرمُت اوس آسان، تِم ٲسۍ دٲر کھولان، پتہٕ ٲسۍ بیٚہوان 2.5 فُٹس اتھ تاخچس پٮ۪ٹھ، دٲنِس پٮ۪ٹھ۔ اتھ بستی منٛز ٲس صبح یِمن قرآن خوانن ہٕنٛدِ تلاوتٕچ آواز گوٗنجان اور رحمت اوس نٲزِل کران اتھ بستی پنٕنۍ ذاتِ پاکہِ حضرت اللہ۔ از چھِ 8 بجہِ وۄتھان، موبایلس تھپھ دِوان، گیم گِنٛدان، فری فایر گیم چھِنہ گِنٛدان، فری فایر گیم، پتہٕ دِوان کرٛٮ۪کہٕ مورنِس، مورنِس۔ از ہیٚچھنووُتھ ژےٚ فری فایر اولاد، پانس سۭتۍ تُلُتھ نہٕ کینٛہہ۔ کوٚت؟ مسجد اندر۔ دَپہِ ہس، وَلہٕ، یہِ چھُ سحرُک وقت، برکتُک دعا کوٚر سحر کِس وقتس ذاتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس اُمتس دِ صبح کِس وقتس منٛز برکت، میٲنِس اُمتس دِ صبح کِس وقتس منٛز برکت، مگر أسۍ چھِ صبحُک وقت ضایع۔ شیخن کیٛاہ وَنیٛاو؟ صبح پھوٚل تہٕ راتھ گٔے ادا، اَتہِ گوٚو بیوٗٹھُکھ رادا دِتھ۔ رادا گوٚو واش۔ ژےٚ بوٗزُتھ الصلاۃ خیر من النوم، ژےٚ چھُے نہٕ سٕر سدٕے گژھان۔ کٲشِر پٲٹھۍ چھُس بہٕ وَنان، ژےٚ چھُے نہٕ سٕر سدٕے گژھان۔ ژٕ چھُکھ وُنہِ تہِ بسترس اندرٕے۔ پیغام کیٛاہ چھُ شیخ نور الدین سُنٛد رحمت اللہ؟ صبح پھوٚل تہٕ راتھ گٔے ادا، اَتہِ گوٚو بیوٗٹھُکھ رادا دِتھ۔ تھوٚد وۄتھ۔ بانگ تہٕ صلات کر مالہِ ادا، جنتس نیٖنے نادا دِتھ۔ ژرارٕچ ٹنٛگہٕ ۂٹ ہیٚکہِ نہٕ جنتس واتنٲیِتھ۔ ژرارٕچ کانٛگٕر واتنایہِ نہٕ جنتس۔ مۄنٛجہِ گُلۍ تہٕ پراٹھ واتنایہِ نہٕ جنتس۔ بانگ تہٕ صلات کر مالہِ ادا، جنتس نیٖنے نادا دِتھ۔ مسلمان آسنہٕ کہِ حیثیت گوس مسجد کرن تلاش۔ مسجد لٔبٕم تاس، اتہِ لٲجِم تلاوت کرٕنۍ۔ ییٚلہِ امہِ محلٕکۍ مسلمان آیہِ، یِمو بوٗز میٲنۍ تلاوت، یِمن نیوٗ میٲنۍ تلاوتن دِل، یِمو دوٚپ، چھُ یا وقت، چھُ یا حالات اجازت دِوان، وَلہٕ روز ییٚتھۍ مسجد اندر امام۔ کوٚر چارٕ، چارٕ ساز پروردگارن، ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُنہ روزگار کِس تلاشس منٛز۔ وَلہٕ عزت دِمہوے، وَلہٕ مال دِمہوے، وَلہٕ دینار دِمہوے، درہم دِمہوے، مسجد چھُنہٕ امامٕے، وَلہٕ روز امام۔ بہٕ چھُس نماز پرناوان، اتہِ وٕچھ مےٚ قرآنِ پاک۔ یِم وٕچھِم بوٗسیٖدٕ گٔمٕتۍ، پرٛٲنۍ گٔمٕتۍ، یِتھ پٲٹھۍ از تہِ گرن منٛز ما چھِ پرنٕے، وۄنۍ کوٚت انن پتہٕ؟ مسجدن منٛز۔ پتہٕ چھِ تِمن کاغذ کیٚمۍ آسان لٔگمٕتۍ۔ شوقہٕ سان انعام پننِس اولادس، ژےٚ تہِ تہٕ مےٚ تہِ۔ شوقہٕ سان۔ ہتا مٔزوٗرۍ ہا کٔرٕم، ہے رکھا ووٚتھُم۔ پتہٕ اوٚنمَے رۄپیَس 500 کلام اللہ، ساسس کلام اللہ۔ مےٚ دوٚپ، صُبحن ؤتھِتھ آسٮ۪کھ تلاوت کران۔ ییٚلہِ مول وٕچھان، سُہ چھُ گِلافہِ منٛز تھوٚومُت ماہِ رمضان پٮ۪ٹھ بیٚیِس ماہِ رمضانس تام۔ سُہ دپان پتہٕ، یتھ ہا چھِ پیٚمٕژ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، ہاے۔ زرٕنۍ زال کھٔتمٕتۍ۔ پتہٕ انان مسجدِ منٛز، دپان، توتہِ کرنس مسجدِ منٛزٕے تلاوت۔ تتھ چھِ آسان کاغذ کیٚمیُک کاغذ کوٚرمُت مُتٲثِر۔ دپان، مےٚ وٕچھ اتھ مسجدِ منٛز تہِ واریاہ قرآنِ پاک بوٗسیٖدٕ گٔمٕتۍ۔ مےٚ لٲج یِہٕنٛز کِتابت نَیہِ سرٕ کرٕنۍ۔ مےٚ اوٚن کاغذ قلم، مےٚ لٲگۍ یِم قرآنِ پاک بیٚیہِ لیکھٕنۍ۔ ییٚلہِ یِمو میٲنۍ کِتابت وٕچھ، ہینڈ رایٹِنگ وٕچھ، یِم گٔے بیٚیہِ حٲران۔ دوٚپُکھ، ژٕ چھُکھا لیکھُن تہِ زانان؟ مےٚ دوٚپمکھ، اَوَے۔ فرمووُکھ، تیٚلہِ پرناوُکھ سٲنۍ بچہِ تہِ۔ درس گوٚکھ وۄستاد تہِ گوٚکھ ژٕے، امام تہِ گوٚکھ ژٕے۔ دیُت اللہ تعالیٰ ہن عزت تہٕ وقار۔ مگر بہٕ اوسُس انہور۔ رٮ۪تھ، زٕ رٮ۪تھ، ژور رٮ۪تھ، پانٛژھ رٮ۪تھ، شےٚ رٮ۪تھ، ؤری گٔژھِتھ آیہِ یِم امہِ علاقٕکۍ مٔردیادِم، امہِ گامٕکۍ مٔردیادِم، امہِ محلٕکۍ مٔردیادِم۔ امامس پزِ بانِکاہ ہاوُن پنٕنۍ ذات۔ ییٚتہِ چھِ اسہِ نیکوکار، نیک سیرت کوٗرا۔ کرِکھٕ تٔمِس سۭتۍ نکاح؟ گۄڈٕنیتھ کریٛاو مےٚ انکار، یِمو کوٚر مےٚ زور، کوٚر نکاح۔ مختصر چھُس ونان۔ نکاح کوٚر، گۄڈٕنِچی رات چھِ ملاقات کرو، بہٕ نِمہٕ ہا ڈیکس کُن اتھٕ۔ از چھُنہ خانٛدرن ہُنٛد سیٖزن۔ أسۍ کیٛاہ حض کرو؟ از چھُ یِمن ووٚنمُت ظٲہرن أزۍ خانٛدارنہِ ہٕنٛدِس ڈُپٹس پٮ۪ٹھ زٕ رکٲژ نٮ۪ماز پران۔ أمِس چھُکھ ووٚنمُت، ییٚلہِ گۄڈٕنیُک مُلاقات آسہِ خانٛدارنہِ ہٕنٛدِس ڈُپٹس پٮ۪ٹھ حض کٔژ رکٲژ پران؟ زٕ رکٲژ۔ یِم نہ وۄنۍ دیٖندار تہِ چھِ آسان، تِمن تہِ چھَنہٕ بِچارن زیادٕ پتہ کینٛہہ، تِم چھِ پتہٕ فون کران، کیٛاہ حض؟ خانٛدارنہِ ہٕنٛدِس دامنس پٮ۪ٹھ تہٕ ڈُپٹس پٮ۪ٹھ چھا زٕ رکٲژ پرنہِ؟ ییٚلہِ نہٕ بِچارس پتہٕے چھس، سُہ چھُ مولوی صٲبس پتہٕ فون کران۔ بیٛاکھ جماعت چھِ، تِم چھِ پتہٕ نِوان کیک ویک، چھِنہ؟ اکھ جماعت چھِ توتہِ دیٖنٕے ونان، بیٛاکھ جماعت چھِ دپان، نہ حض، مےٚ چھا کیک نیُن سۄن کِنہٕ چٲنۍ؟ اگر دِمو، أسۍ چھِنہٕ اِنکارس، خانٛدارنہِ سۭتۍ چھُ گۄڈٕنیُک مُلاقات، گفٹ دِمہوس، تحفہٕ دِمہوس، لا بأس فیہ۔ مگر یہِ کرُن اوس، تہِ چھَنہٕ پتہٕے۔ ترٛےٚ چیٖز ییٚلہِ ہٮ۪وان اوس محمد رسول اللہ صلی اللہ علیہ وسلم، نٔو سوٲرۍ، نوٚو غلام یا خانٛدارِنۍ۔ ترٛٮ۪شوٕنی چیٖزن اوس ڈٮ۪کس پٮ۪ٹھ اتھٕ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نَیہِ سوارِ، نٔیِس خٲدِمس، نٔیِس نِکاحس۔ پتہٕ ٲسۍ دُعا پران، کٲشِر پٲٹھۍ ونہو بہٕ۔ کٲشِر پٲٹھۍ ٲسۍ پران، اے میانیو رۄب، یتھ سوارِ منٛز یُس خٲر، سُہ کٔرۍ زِ مےٚ نصیٖب عطا، یُس شر، تمہِ نِش تھٲیزِ محفوٗظ ماموٗن۔ یُس یہِ نِکاح کوٚرُم، چون واسطہٕ دیُتُم، أمِس خانٛدارنہِ سۭتۍ ییٚلہِ مُلاقات آسہِ گۄڈٕنیُک، ڈٮ۪کس پٮ۪ٹھ ہٮ۪کو اَتھٕ تھٲیِتھ، دُعا ہٮ۪کو کٔرِتھ۔ اگر زٕ رکٲژ نٮ۪ماز تہِ پرو نفلن، مگر حُکمن نہٕ کینٛہہ، نفلن۔ پتہٕ کرو دُعا، پروردگار سٲنۍ زندگی بنٲوزِ دیٖندار زندگی، خۄشحال زندگی۔ کینٛہہ چھُنہٕ حرجہِ، مگر یہِ وننہٕ چھُ یِوان خانٛدارنہِ ہٕنٛدِس دامنس پٮ۪ٹھ یا ڈُپٹس پٮ۪ٹھ تہِ چھُنہٕ ہٲیِتھ تتہِ کینٛہہ۔ اگر امہِ ساتہٕ تلاوت کرو، امہِ ساتہٕ زٕ رکٲژ نماز پرو، پتہٕ کرو دۄشوے بٲژ بارگاہ الہیس کُن دعا، دپوس، مول موج تہِ چھُم بُڈٕ، توفیق دیٖزِ، یُتھ نہٕ گرس منٛز وۄنۍ اختلاف گژھِ۔ خانٛدر کرن تہٕ اختلاف چھُنہ، وجہ کیٛاہ چھُ آسان؟ نہ چھُ مول موجی آسان دیٖندار تہٕ نہ چھُ نیٚچوٗ تہٕ نۄشی آسان دیٖندار۔ یِمن چھِ کتھ پٮ۪ٹھ گژھان اختلاف؟ نوٗن چھُ کم، چاے چھِ کم، کیٛاہ تام، لیٚدٕر چھِ زیادٕ پہمتھ، بٲدیان چھُ زیادٕ پہمتھ، بتس چھُ گوٚمُت اورٕ یور۔ یِمن چھِ کھٮ۪ن چٮ۪نس پٮ۪ٹھ لڑٲے، نماز پٔرۍتن یا نہ چھِ مٲلۍ سٕے فِکر، نہ چھِ ماجے فِکر، نہ چھِ نیٚچی سٕے فِکر۔ نمازن رۄخصت، دیٖنس رۄخصت، 8 بجہِ ؤتھتن مول تہِ، موج تہِ، کوٗر تہِ، نۄش تہِ۔ یہِ برکتُک وقت کٔرتن ضایع، امچی چھنہٕ فِکر۔ فِکر کمِچ چھِ؟ سِنِس کیازِ اوس یِتھ پٲٹھۍ گوٚمُت، چایہِ کیازِ اوس یِتھ پٲٹھۍ گوٚمُت، بتس کیازِ اوس یِتھ پٲٹھۍ گوٚمُت۔ پتہٕ نہٕ رسول اکرم صلی اللہ علیہ وسلمو چھُنہٕ کھٮ۪ن چٮ۪نس زٕہٕے عیب کوٚرمُت۔ امیُک مطلب گوٚو، کھٮ۪ن چٮ۪نس پٮ۪ٹھ چھُنہٕ زانٛہہ تہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ اختلاف کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو۔ اگر کُنہِ ساتہٕ اختلاف گوٚو، سُہ گوٚو اگر کُنہِ ساتہٕ، اللہ بچٲیِن، غٲر اخلٲقی حرکت گٔے گرس منٛز۔ غٲر اخلٲقی حرکت کٔر نہٕ پننِس گرس منٛز قبوٗل کینٛہہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس زامتُر حضرت علی تہٕ حضرت فاطمہ ٲس کوٗر رضی اللہ عنہا و رضی اللہ عنہ۔ یِم وٕچھ نہٕ تہجد پران رسول اللہ صلی اللہ علیہ وسلم۔ پانٛژھ وقت چھنہٕ کتھٕے، پانٛژھ وقت آسہِ ہا تتہِ کانٛہہ ترٛاوَن وول۔ یِم وٕچھِکھ نہٕ خانٛدرٕ پتہٕ تہجد پران۔ یہِ چھُ امام بخارین اوٚنمُت کتاب الادانس منٛز، پرُن گژھِ گوٚبُر میون۔ فرمان ہے، تُہۍ نہٕ چھِو تہجدٕے پران۔ یِمو دیُت ایکسکیوز واپس۔ نۄشہِ نہٕ، کورِ تہٕ زامتٕرۍ۔ کیٛاہ؟ ییٚمہِ ساتہٕ أسۍ رۄب چھُ یژھان، تَمہِ ساتہٕ چھُ بیدار کران۔ اَمیُک مطلب گوٚو، أسۍ چھِنہٕ ہُشیار گژھان۔ راوی کرن بیان یِتھ پٲٹھۍ، بہٕ ہیٚچھناونہٕ موٗجوٗب وَنہو، نَتہٕ چھُنہٕ پیٖرِس پٮ۪ٹھ یِم چیٖز اِجازت کینٛہہ۔ یِتھ پٲٹھۍ دیُت پننٮ۪ن دستِ مُقدسن فخذِ مُبارکن کُن ٹاس رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ۔ فرمووُکھ، پوٚز ووٚن پروردگارن، یہِ اِنسان کوٚر مےٚ جگڑٕ آلوٗد پٲدٕ۔ یورٕ چھُ ونان رسول اللہ صلی اللہ علیہ وسلم، تہجد کیازِ چھِو نہٕ پران؟ اورٕ چھُ ونان، أسۍ چھِنہٕ ہُشیارٕے گژھان۔ اگر کٲشِر پٲٹھۍ بہٕ اِلابریٹ کرٕ، ژٕ چھکھ میٲنۍ کوٗر، ژٕ چھُکھ میون زامتُر، میون زامتُر گژھِ نہٕ آسُن تہجد بغٲر، میٲنۍ کوٗر گژھِ نہٕ آسٕنۍ تہجد بغٲر۔ یہِ تہِ چھُ میونُے نیٚچُو یُس از چھُ، یہِ تہِ چھُ مُسلمان سُنٛدُے نیٚچُو، یہِ تہِ چھُ مُسلمان سٕنٛزٕے کوٗر، یہِ تہِ چھُ مُسلمان سٕنٛزٕے نۄش، یہِ تہِ چھُ مُسلمان سُنٛدُے عیال۔ اگر نہٕ وۄنۍ تہجد تہٕ پانٛژھ وقت گژھِ آسٕنۍ، گژھِ نا آسٕنۍ؟ چھا؟ کٔژ پٔرسنٹ چھِ لُکھ نٮ۪ماز پران؟ 3% اگر ریشو کڑو، بستین اندر چھِ ہتہٕ بد آبٲدی، ساسہٕ بٔدۍ آبٲدی، مسجد منٛز چھِ آسان خۄفتنس 10 نفر، ٲٹھ نفر، 900 نفر چھِ آسان مست مدہوش گلین تہٕ کوچن اندر۔ پتہٕ چھُ یہِ قوم دپان، اسہِ چھُ رب العالمین سٕنٛدِ طرفہٕ پھٹکار۔ آسہِ نا؟ یُس قوم نہٕ حی علی الصلاۃ، حی علی الفلاحس آسہِ لبیک کران، یتھ قومس نہٕ بانگ آسہِ بیدار کران، تتھ قومس چھُ پتہٕ اللہ تعالیٰ زوال پذیر کران۔ سُہ قوم چھُ پتہٕ گژھان بے عزت تہٕ بے وقعت کائناتس اندر۔ تتہِ ٲسۍ سلف، تِم ٲسۍ نہٕ پننہِ عیالٕچ غٲر اخلٲقی عمل قبول کرنہٕ خٲطرٕ تیار کینٛہہ۔ بہٕ ہسا چھُس کتابت کران قرآنِ پاکٕچ۔ درس گٲہٕچ وۄستاد تہِ بنووہس، امام تہِ بنووہس۔ وۄنۍ کر نکاح۔ نکاح گوٚو، گۄڈٕنیُک ملاقات چھُ کرُن۔ بہٕ کرٕ ہا خاندارنہِ ڈیکس پٮ۪ٹھ تھاوہس دٔچھُن اتھٕ، دعا پرٕ ہا۔ مےٚ پیٚیہِ گردن کُن نظر، اتہِ وُچھ مےٚ سُے ہار یُس مےٚ مکس منٛز تُلمُت اوس۔ یُس ہار کتہِ مےٚ تُلمُت اوس؟ مےٚ گوٚو اتھٕ روٗزِتھ، بہٕ چھُس ودان۔ بہٕ چھُس دپان، یا اللہ، یہِ کیٛاہ ماجرا؟ لگہٕ ہا چٲنِس قۄدرتس، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ مےٚ چھُنہٕ اوٚشی ٹھہران۔ مےٚ گوٚو نہٕ جُرتھٕے بہٕ کرٕ ہا أمِس خاندارنہِ سۭتۍ مُلاقات۔ مُلاقات چھُوا فِکرِ تران؟ مُلاقات کرٕ ہا، یعنی نزدیٖک گژھٕ ہا۔ صبح ییٚلہِ پھوٚل، أمۍ کٔر مٔردِ آدمٮ۪ن نِش شکایت، ہے، کٔمِس سۭتۍ کوٚرہوم خاندر؟ سُہ چھُ مےٚ وٕچھِتھ ودان راتس۔ یِم آیہِ مٔردِ آدم، ہے، کیٛاہ سا گوٚبرا؟ ہے، ژٕ دیٖندار چھُکھ، ہے گوٚبرا۔ خاندارِنۍ خۄش تھاوٕنۍ، خاندارِنۍ اسناوٕنۍ، گِنٛدناوٕنۍ، خاندارنہِ لول برُن، یے چھُ دیٖن۔ اَسہِ چھا ژےٚ نِش یی توقع؟ ژٕ چھُکھ أمِس خاندارنہِ گوٚمُت دِلبدی کران، دِل برداشت گٔمٕژ یہِ راتس ژےٚ نِش، یہِ کیٛاہ وجہ؟ ہے، مےٚ ہسا چھُ باسان، یُس أمِس یہِ گردنہِ منٛز ہار چھُ، اتھ ہارس چھُ میانہِ زندگی سۭتۍ تعلق روٗدمُت۔ دوٚپمَس، ژٕ کُس گوٚکھ؟ بہٕ چھُس اصلی فلٲنۍ شہرُک روزن وول، مکۃ المکرمہُک روزن وول۔ یِتھ پٲٹھۍ سپُد مےٚ سۭتۍ اکہِ دۄہ۔ دپان بستی والیو ییٚلہِ یہِ بوٗز، یہِ چھُ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ بستی وٲلۍ دپان، سُہ شخص اوس ییٚمے بستی ہُنٛد روزن وول۔ چون تحقیق چھُ صحیح، چٲنۍ نظر چھِ صحیح۔ سُہ ییٚتہِ پٮ۪ٹھ مکۃ المکرمہ پٮ۪ٹھ واپس آو پننہِ بستی کُن، سُہ اوس ہر لمحہ ونان، مےٚ چھِ وٕچھمٕتۍ واریاہ دیٖندار، مےٚ چھِ وٕچھمٕتۍ واریاہ جوان، یِمن اللہ تعالیٰ ہن چھُ اخلاق تہٕ کردار کوٚرمُت عطا، مگر یُس مےٚ مکس اندر جوان لوٚب، تٔمِس ہیوٗ چھُم نہٕ دوٚیُم نظرِ گژھان۔ وۄنۍ چھِ مےٚ رۄبن کٔرمٕژ نیکوکار کوٗر عطا۔ وۄنۍ اوس سُہ پرٛٮ۪تھ کُنہِ نٮ۪مازِ پتہٕ، پرٛٮ۪تھ کُنہِ عملہِ پتہٕ کران رۄب سٕنٛدِ دربارٕ زارٕپار۔ دپان اوسُس، میانہِ نیک کورِ دیٖزِ أمۍ سٕے نوجوانس ہیوٗ کردار وول خاوند۔ یہِ چھُ دعا کوٚرمُت قبوٗل پروردگارن۔ تۄہہِ دۄن دیُت بیٚیہِ پانہٕ ؤنۍ زندگی ہٕنٛدۍ لمحات بسر کرنُک توفیق ذاتِ ذوالجلال حضرت اللہ۔ ہار ترٛووُن رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ بنوو ہارُک مٲلِک ذاتِ پاکہِ حضرت اللہ۔ اوے ووٚن شیخن، دوٚپُن، سُے اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ ییٚلہِ نہ أمِس سۭتۍ تَگہِ رِشتہٕ جوڑُن، سُے ہو اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ پتھر چھُکھ پیوٚمُت، بٮ۪ماردٲری چھے، لاچٲری چھے، بے بسی چھے، نوتوٲنی چھے، کمزوری چھے، سُے ہا سٲری اندیشہِ کاسی، وہہ زُو پایس پیتو۔ ییٚلہِ أمِس سۭتۍ تَگہِ رِشتہٕ جوڑُن، پتھر پیٚمتِس تہِ ہیٚکہِ بادشاہیت چہِ کُرسی پٮ۪ٹھ بیٚہنٲیِتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ دیندار بنٲیِو اولاد، دیندٲری دِیِو اولادن۔ کیٛاہ دۄہا بنیو؟ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ کرن بیان، ابن ماجہ کِس مقدمس اندر فرماوان، کمہِ تام حجرٕ منٛز درٛایہِ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجرے مبارک ٲسۍ نا واریاہ، أکِس أکِس گرٕ واجنہِ دیُتمُت بنٲیِتھ نبی اکرم صلی اللہ علیہ وسلم۔ کمہِ تام حجرے مبارکہٕ منٛز درٛایہِ نٮ۪بر، فدخل المسجد فإذا هو بحلقتين۔ مسجد منٛز ژایہِ، زٕ سرکل، زٕ درس ٲسۍ چلان، زٕ حلقہٕ ٲسۍ، یِمن کُن نظر تُج، یِمن کُن چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ حلقے درس ٲسۍ گول آرس منٛز۔ ییٚتھس اوس اکھ درسا، ییٚتھس اوس بیٛاکھ درسا چلان، ییٚتھس اوس اکھ حلقہٕ، ییٚتھس اوس بیٛاکھ حلقہٕ۔ دپان زٕ حلقے درس یِم زن ٲسۍ، إحداهما يقرؤون القرآن ويدعون الله۔ اکھ حلقے درس اوس، اتہِ اوس قرآن پاکٕچ تلاوت کرنہٕ یِوان تہٕ دعا منگنہٕ یِوان رۄب سٕنٛدِ دربار۔ یہِ اوس اکھ حلقے درس۔ بیٛاکھ، والأخرى يتعلمون ويعلمون۔ بیٛاکھ حلقے درس اوس، اتہِ ٲسۍ ہیٚچھناوان تہٕ ہیٚچھان۔ اتھ چھِ ونان تعلیٖم و تعلم، تعلیٖم و تعلم، یعنی پرُن تہٕ پرناوُن، ہیٚچھُن تہٕ ہیٚچھناوُن۔ ییٚلہِ یِمن دۄشوٕنی حلقے درسن کُن چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم، فقال النبي صلى الله عليه وسلم: كل على خير۔ دۄشوے حلقے درس چھِ خیرس پٮ۪ٹھ، بلٲیی اندر، نیکی اندر، اجر و ثوابس اندر۔ هؤلاء يقرؤون القرآن ويدعون الله۔ بوٗزِو، یِم تلاوت کرن وٲلۍ، دعا منگن وٲلۍ، فإن شاء أعطاهم وإن شاء منعهم۔ دعا منگن والٮ۪ن متعلق چھُسو بہٕ ونان، یژھِ رۄب تہٕ ییٚتے کرٮ۪کھ قبوٗل تہٕ دِیَکھ یہِ کینٛژھا منگن، یژھِ نہٕ رۄب تہٕ کِہیٖنۍ دِیَکھ نہٕ دعاہس اجابت۔ مگر دعا کرُن چھُ عبادت، کینٛہہ دعا چھُ تھاوان ذخیرٕ آخرت خٲطرٕ پروردگار۔ دعا منگن واجِنۍ مجلس چھِ خیر و برکتٕچ مجلس، یِم چھِ نیکی ہٕنٛز مجلس۔ مگر یژھِ رۄب تہٕ دعا کرٮ۪کھ قبوٗل پروردگار، یژھِ رۄب تہٕ رُکایکھ ذخیرٕ آخرت، تھایکھ یہِ دُہٕچ مجلس پروردگار۔ یہِ گوٚو یہِ، وۄنۍ روٗزِو بیٛاکھ۔ وهؤلاء يتعلمون۔ بیٛاکھ حلقے درس، یِم ہیٚچھناون وٲلۍ، یِم ہیٚچھن وٲلۍ۔ وإنما بعثت معلما فجلس معهم۔ یِم ہیٚچھن وٲلۍ، ہیٚچھناون وٲلۍ۔ لوٗکو، یہِ نہ زٲنۍزیوکھ عام یہِ قرآن ہیٚچھن، قرآن ہیٚچھناون، قرآن پرن، قرآن پرناون، دیٖن ہیٚچھن، دیٖن ہیٚچھناون، دیٖن زانن، دیٖن زانراون۔ بظٲہِر چھِ یِم یِہوٚے باڈی سٹرکچر تھاوان، مگر یِم زٲنۍزیوکھ نہٕ عام کینٛہہ۔ وإنما بعثت معلما، بحیثیت وۄستاد آو مبعوث فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیٚچھناون وول چھُ گۄڈٕنیُک یتھ اُمتس جناب نبی برحق صلی اللہ علیہ وسلم۔ لہذا یِم یہِ ہیٚچھناوان آسن، یِمے گٔے میٲنۍ وٲرِث۔ میٲنۍ وٲرِث کم گٔے؟ یِم یہِ ہیٚچھناون وٲلۍ آسن، یِم یہِ پرناون وٲلۍ آسن، یِم یہِ کتھ فکرِ تارن وٲلۍ آسن۔ فجلس معهم، فرمووُکھ، بہٕ بیٚہمو یِمنٕے سۭتۍ، یِم قرآنِ پاک ہیٚچھن تہٕ ہیٚچھناون، یِم دیٖن ہیٚچھن تہٕ ہیٚچھناون۔ أسۍ تہِ چھا ہیٚچھنہٕ خٲطرٕ تیار؟ اَسہِ چھا وق شامن درسِ قرآن خٲطرٕ؟ یتھ مسجد سۭتۍ چھِ وابستہٕ میٲنۍ بُزرگ۔ تیٚلہِ اوسُس بہٕ لۄکوٗٹ، ییٚلہِ یتھ مسجد منٛز بہٕ یِوان اوسُس، تیٚلہِ اوس نہٕ مےٚ یوٗتاہ ریش کینٛہہ۔ اللہ تعالیٰ تھٲیِن یِمن بُزرگن ہٕنٛز بُزرگی سلامتی اندر، تُہنٛدِس اخوتس، برادری تہٕ تُہنٛدِس یتھ حلقس کٔرِن اللہ تعالیٰ دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ آز چھُ اللہ تعالیٰ سُنٛد بہار، آز چھُ تۄہہِ اللہ تعالیٰ ہن پھُلے دِژمٕژ۔ اتھ پھُلیہِ پوشنٲونِو پروردگار، یتھ باغس کٔرنِو رٲچھ پروردگار۔ مگر یہِ مسجد بناونُک تقاضہٕ چھُ، یہِ چھُ یتھ علاقس منٛز گۄڈٕنِچ مسجد۔ تیٚلہِ آسہٕ زٕ مسجد یتھ علاقس اندر۔ تہٕ گۄڈٕنِچ مسجد ٲس الحمدللہ، یۄس زن یپٲرۍ اسہِ ییٚمہِ توحید و سنت خٲطرٕ ٲس اکھ اہم پلیٹ فارم، سۄ ٲس یہِ مسجد۔ یِمو امہِ خٲطرٕ تگدو محنت تہٕ مشقت چھِ کٔرمٕژ، اللہ تعالیٰ کٔرِنۍ یِہٕنٛز سعی تہٕ کوٗشش پننہِ دربارٕ قبوٗل۔ وٕنکیٚس چھُ بہار، وٕنکیٚس چھِ اسہِ مسٲیل آسان، تحصیل کۄکرناگس چھِنہٕ خطیٖبٕے پوشان، تیٖتۍ سٹیج چھِ۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان۔ ہے، اَسہِ سوٗزِو ضلعہٕ پٮ۪ٹھ خطیٖب، اَسہِ سوٗزِو مرکز پٮ۪ٹھ خطیٖب۔ فلٲنۍ مسجد تہِ چھِ مرکزی حیثیت تھاوان، فِستٲنۍ مسجد تہِ چھِ مرکزی حیثیت تھاوان، مگر مسجد بناوٕنۍ الحمدللہ، مسجد کنٹریبیوٹ کرُن الحمدللہ، مسجد واتُن الحمدللہ۔ اللہ تعالیٰ گژھِ توفیق دیُن مسجد واتنُک۔ کیازِ مسجد واتن وٲلِس چھِ قدر کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو دپیاو، یہِ چھِ عام خاتوٗنہ یا عام مردہ، یۄس نہ ڈُوان ٲس مسجد نبویس۔ یۄس چھِ بخاری مسلمس اندر، باقی احادیث چٮ۪ن کتابن منٛز۔ یہِ گُزرے، رسول اللہ صلی اللہ علیہ وسلم اوس آرامِ مبارک ترٛوومُت۔ پیغمبر اکرم صلی اللہ علیہ وسلمس کٔر نہٕ انفارمیشن صحابو کینٛہہ۔ فرمووُکھ، یِم چھِ آرامِ مبارکس اندر۔ تِم ٲسۍ با ادب، تِم ٲسۍ نہٕ پننٮ۪ن زِٹھٮ۪ن تھی یِژھ ہِش حرکت ہٮ۪کان کٔرِتھ کینٛہہ، ییٚمہِ سۭتۍ زِٹھِس تکلیف۔ آز چھِ زِٹھسٕے دستار والن لتہٕ مۄنڈا کران، نہ چھُ روزان تٔمِس بِچارس دٔچھُن طرف صحیح تہٕ نہ کھووُر طرف صحیح۔ آز کیٛاہ کرِ قوم ترقی؟ یِم پننٮ۪ن زِٹھٮ۪ن آسن دستار، یِم پننٮ۪ن زِٹھٮ۪ن کردار کُشی کرن، یِم پننٮ۪ن زِٹھٮ۪ن بدنام کرن، سُہ قوم کیٛاہ کرِ ترقی؟ ہیٚکیٛاہ کٔرِتھ؟ تتھ قومس سادیا پروردگار؟ زیُٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو کوٚر نہٕ جُرتھٕے، آرامِ مبارکس ترٛاوو خلل۔ اگر زِٹھِس کُنہِ ساتہٕ ژیر گژھِ، تُہۍ کیٛاہ کٔرِوس؟ ڈنڈٕ آسہِ گٔنڈِتھ۔ پروردگارٕے چھُ بہتر زانان۔ عذر تہِ مانِہوس نہٕ، عذر تہِ مانٮ۪س نہٕ کینٛہہ۔ یِم حظ چھِ یِتھی زِٹھۍ آسان، نہ حظ، یِمن گژھِ پنٕنۍ کٲم نیرٕنۍ۔ یہِ وٕچھنہٕ بغٲرٕے، خبر عذر ما آسہِ کینٛہہ پیش آمُت، خبر معاملہٕ ما آسہِ کینٛہہ پیش آمُت۔ مےٚ چھِ بٔچی سرینگرس اندر وٕنکیٚس ڈاکٹرس نِش۔ بہٕ بوہڑیوس نہٕ واللہ تۄہہِ وننس، مےٚ چھِ تٔمِس ترٛٮ۪ن دندن وٕنکیٚنس تکلیف۔ تٔمِس چھِ زٕ آپریشن مےٚ امہِ برونٛہہ کٔرمٕتۍ۔ تٔمِس دیُتُکھ مُشُک، یتھ تُہۍ ونان چھِو اینستھیسیا، تمہِ پتہٕ گٔے تٔمِس تِم دند خراب۔ وۄنۍ ووت تٔمِس 3 دۄہ آز سرینگرس اندرٕے۔ آز اوس تٔمِس وٲرۍ دند نٮ۪بر کڑُن اچانک۔ وۄنۍ دوٚپ مےٚ پننِس بچس صُبحن، مےٚ دوٚپمَس، "ژٕ گژھ پننہِ بیٚنہِ چھُے دند کڑُن، تور گژھ، سۄ چھے مےٚ تھٲومٕژ فلٲنۍ جایہِ۔" میون والد صٲب گوٚو نہٕ مطمئن کینٛہہ، دوٚپُن، "یہِ چھُ لۄکُٹ، بہٕ گژھٕ پانے۔" مگر بہٕ بوہڑیوس نہٕ والد صٲبس وننس، "ژٕ گژھ یا ژٕ رُک۔" نہ بوہڑیوس تۄہہِ فون کرنس۔ مےٚ دوٚپ، اگر بہٕ تۄہہِ ونہو، ہے، بہٕ ہسا چھُس آز آوُر، حالات روزن نہٕ ٹھیٖک، حالات روزن نہٕ ٹھیٖک کینٛہہ۔ مگر بہٕ چھُس نہٕ تۄہہِ گِلہٕ کران، بہٕ چھُس اوور آل قومس ونان، بعض اوقاتن اندر ہیٚکن یِم معاملات پیش، تمہِ ساتہٕ گژھِ نہٕ وایلنٹ گژھُن کینٛہہ، تمہِ ساتہٕ گژھِ نہٕ، اللہ بچٲیِن، اللہ بچٲیِن، بے ادبی تہٕ بد اخلٲقی ہٕنٛدِس کردارس جاے دِنۍ۔ تمہِ ساتہٕ گژھن یِم چیٖز ریلایز کرٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلمس کٔر نہٕ صحابو بیدار کرنُک جرأت کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ مسجد اندر یِوان، مگر یہِ خاتوٗن چھَنہٕ یِوان کینٛہہ، یۄس یہِ خاتوٗن ڈُوان ٲس۔ پیغمبر صلی اللہ علیہ وسلم فرموو، "ہے، ییٚتہِ ٲس گوٚبرا یِوان، یہِ ٲس ڈُوان، یہِ ٲس صفٲیی کران، سۄ کتہِ چھِ؟" یا رسول اللہ صلی اللہ علیہ وسلم، سۄ گُزرے نا آز۔ فرمووُکھ، "تۄہہِ نے ووٚنوُے۔" اگر تۄہہِ واز ترِ فکرِ، یِم میڈیا تھرو تہِ بوزن، آز چھُ ییٚتہِ صدائے حق، چھُنہ؟ یِہنٛدِ تھرو یِم سبسکرائبر یِمن تِم بوزن، لڑایہِ تہٕ جھگڑٕ بغٲر۔ اگر رسول اکرم صلی اللہ علیہ وسلم سورُے ٲسۍ زانان، یہِ آز گامہٕ پتہٕ گامہٕ پھٔہلاونہٕ چھُ یِوان، وننہٕ چھُ یِوان، کۄم تام، کۄم تام، کۄم تام یِوان، پتہٕ کیٛاہ کیٛاہ چھُ ونان، اللہ تعالیٰ بہتر زانان۔ تیٚلہِ کوٚرا صحابن سۭتۍ نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ؟ تیٚلہِ کوٚرا ٲکھتھٕے پیغمبر صلی اللہ علیہ وسلمو صحابن یہِ بیان کہِ مےٚ نَے چھِ نظرے گژھان یہِ کوٗر، یہِ کتہِ سا چھِ؟ اگر تِمن پتہٕے ٲس، تیٚلہِ ونہِ ہنکھ نا یورے۔ تِم حظ گُزرے۔ فرمووُکھ، تۄہہِ نہ کٔروٕ اطلاعٕے۔ اسہِ نہ حظ زون یہِ پننہِ جایہِ ضروٗری کہِ تُہۍ کرہو أسۍ بیدار۔ اسہِ حض کٔر تٔمِس پانے کفن دفن، جنازٕ پوٚرُس، سُہ حض کٔر اسہِ دفن یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ نہ، ؤلِو ہٲیِو مےٚ توتہِ تٔمۍ سٕنٛز قبر، قبرِ پٮ۪ٹھ کٔرِس دُعا محمد رسول اللہ۔ کیازِ یہِ ٲس مسجد ڈُوَن واجِنۍ، أمِس کرِ نہٕ نظر انداز جناب محمد رسول اللہ۔ یُس مسجد ڈُوَن وول آسہِ، مسجد بانگ آسہِ، مسجد امام آسہِ، مسجد واتن وول آسہِ، یِم گٔژھۍ معاشرس اندر آسٕنۍ آنریبل تہٕ ریسپیکٹیبل۔ یِمن گوٚژھ آسُن عزت تہٕ وقار۔ مگر آز چھِ ونان أمۍ سٕے، ہتا حض، یہِ حض چھُ یہِ مسجد منٛز آسان، یہِ کُس حض؟ یہِ حض چھُ فلٲنۍ غلام حسن حض چھُ یہِ فلٲنۍ، یہِ حض چھُ فلٲنۍ طارق صٲب حض چھُ یہِ فلٲنۍ، ہے جاوید صٲب حض چھُ یہِ فلٲنۍ، ہے یہِ حض چھُ فلٲنۍ محمد رمضان حض چھُ یہِ۔ یہِ حض چھُ وٕچھان مسجد چھا دٲر یَلہٕ کِنہٕ مسجد چھِ بنٛد۔ اچھا، اچھا، اچھا۔ اچھا، یُس یہِ نٮ۪ماز پرن وول، أمِس باسان یِہوٚے لۄکُٹ اِنسانا یہِ نٮ۪ماز پرن وول، یُس نا یپٲرۍ دوٗر لٲگِتھ۔ یہِ کُس حض؟ یہِ حض چھُ فلٲنۍ سُنٛد نیٚچوٗ۔ ژٕ زانہِ ہا نہٕ حض یہِ؟ اوہ، یہِ حض گوٚو فلٲنۍ سُنٛد نیٚچوٗ۔ یُس دوٗر لٲگِتھ، یُس کٔرۍ لٲگِتھ، یُس اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن بے دیٖنی ہُنٛد کردار پیش کران، بد اخلٲقی ہُنٛد کردار پیش کران، أمِس نِش چھِ اِمپرٛٮ۪س کران۔ دَپان، یہِ حض چھُ بڑٕ خطرناک نفر۔ یہِ زانہِ ہا نہٕ ژٕ، یُس یہِ گوٚو، ہتا حض، یہِ حض گوٚو۔ اچھا، مسجد منٛز یُس چھُ آسان، اہن حض، بہٕ زانان یہِ، أمِس حض ووتُے وُمبر پران نٮ۪ماز، تتہِ کیٛاہ درٛاس؟ نعوذ باللہ من غضب اللہ۔ أنِہُکھ پنٕنۍ بچہِ مسجد سۭتۍ جوڑِہُکھ رشتہٕ، درسِ قرآنس تہٕ درسِ حدیثس سۭتۍ جوڑِہُکھ رشتہٕ۔ ٲخری کتھ کرو بہٕ بیان، کیازِ؟ الاصول الثلاثہ، یس شیخ الاسلام محمد بن عبد الوہاب، سٲری پٔرِو، رحمت اللہ علیہ سٕنٛز کتاب چھِ۔ یہِ گژھِ پرٕنۍ، یہِ گژھِ پرناوٕنۍ پننٮ۪ن درسگاہن اندر۔ یہِ چھُ ونان، ژور چیٖز چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان مردس تہٕ مُسلمان زنہِ پٮ۪ٹھ فرض۔ فرماوان چھُ، اعلم رحمک اللہ، زٲنِو اللہ تعالیٰ کٔرِنے رحم، انہ یجب علی کل مسلم و مسلمہ۔ کینٛہہ چیٖز چھِ مُسلمان مردس تہٕ مُسلمان زنہِ فرض، یِم گژھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس یِم چیٖز لازم آسٕنۍ۔ گۄڈٕنیُک چیٖز، الاولیٰ العلم۔ علم گژھِ آسُن پرٛٮ۪تھ کٲنٛسہِ مُسلمانس۔ یوٚتام نہٕ أسۍ علم حٲصِل کرو، توٚتام گژھِ نہٕ سٲنۍ یہِ حالت تبدیٖل کینٛہہ یۄس أسۍ وٕنکیٚس چھِ۔ یۄس حالت أسۍ وٕنکیٚنس چھِ قابلِ رحم، یہِ چھِ اَسہِ اَمہِ موٗجوٗب أسۍ چھِ جٲہِل۔ جٲہِل دٔپِتھ گوٚو نہٕ اَسہِ چھَنہٕ باٹنی، زولجی، کیمسٹری تہٕ فزکس پٔرمٕژ۔ جٲہِل دٔپِتھ گوٚو اَسہِ چھَنہٕ پنٕنۍ اصل وراثت معلوٗم، سُہ گوٚو قرآن۔ اگر أسۍ پرٛژھو بہہِ کِس مُسلمانس ما معنی القرآن، 500 ناو چھُ قرآنِ پاکس۔ کۭتیاہ؟ 500 ناو۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان علامہ ابن جوزی، سٲری پٔرِو رحمت اللہ۔ 500 اسماء مبارک چھِ قرآنِ پاکس۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ 10ن ہُنٛد ناو؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ اولاد چھِنہٕ أسۍ سوزان کوٚت؟ سرینگر کوچنگ کرنہٕ خٲطرٕ۔ أمِس چھُ آبجیکٹِو ٹایپ کوسچن صُبحن حل کرٕنۍ۔ أسۍ ہسا چھِ سوزان پرے پوٗرِس اندر 3 رٮ۪تن، 4 رٮ۪تن، 2 ؤرین، ؤریس فیٖس چھِس دِوان 10,000-10,000 رٮ۪تس، 20,000 رٮ۪تس۔ یہِ گژھِ کمپیٹیٹِو ایگزام کالِفاے کرُن۔ أمِس گژھِ نہٕ صُبحن کُنہِ قٕسمُک جواب دِنس اندر کمزوری آسٕنۍ کینٛہہ۔ امہِ خٲطرٕ چھِ أسۍ الرٹ، ایکٹِو۔ قرآنِ پاک ما تٔگۍتن أمِس 30 وُہرِس گوٚبرس تہِ پرنُے۔ أمِس ما ٲسۍتن پتہٕے یتھ چھِ ونان تکبیرِ تحریمہ، أمِس ما ٲسۍتن پتہٕے یتھ چھِ ونان سورۃ الفاتحہ، أمِس ما ٲسۍتن پتہٕے یتھ چھِ ونان سورۃ البقرہ، سورۃ آل عمران، سورہ نساء، أمِس ما ٲسۍتن پتہٕے الف لام میم سیقول تلک الرسل لن تنالوا والمحصنات، أمِس ما ٲسۍتن پتہٕے۔ غم چھُنہٕ کٲنٛسے۔ یِہے گٔے ذلت تہٕ رسوٲیی مٔلۍ ہیٚنۍ۔ یوٚتام نہٕ أسۍ علم حٲصِل کرو، یوٚتام نہٕ سون بچہِ پنٕنۍ وراثت حٲصِل کرِ، توٚتام یِم دۄہ اسہِ تبدیٖل گژھن نہٕ، یِم دۄہ از اسہِ چھِ گیراو کٔرِتھ۔ دوٚیِم، الثانیہ العمل بہ۔ امہِ پتہٕ ییٚلہِ علم حٲصِل کوٚر، امہِ پتہٕ گژھِ علمس پٮ۪ٹھ عمل آسٕنۍ۔ ترٛیٚیِم چیٖز، الثانیہ الدعوۃ الیہ۔ ترٛیٚیِم چیٖز، پتہٕ گژھِ یہِ علم حٲصِل کوٚر، اتھ کُن گژھِ پتہٕ دعوت دِنہٕ وول، یہِ علمہٕ وول بنُن۔ الرابعہ، ژوٗرِم گوٚو الصبر علی الاذی فیہ۔ ژوٗرِم گوٚو، یہِ دعوت دِنس منٛز گژھن أمِس پتہٕ دُشمن کھڑا، أمِس گژھن ایٖذا دِنہٕ وٲلۍ کھڑا، یہِ گژھِ اتھ پٮ۪ٹھ صبر کرن وول آسُن۔ یِہوٚے چھُ درسگاہُک تقاضہٕ۔ أسۍ گژھو یہِ درسگاہ آباد کرنس اندر پنُن پان دِنۍ وفادار و وفا شعار پیش کٔرِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، مرنہٕ پتہٕ چھِ أکِس مُسلمانس ترٛے چیٖز نفع بخش، یِم أمِس فٲیدٕ دِن۔ تتھ منٛز فرمو گۄڈٕنیُک چیٖز، صدقۃ جاریہ۔ اگر نہٕ پانہٕ چھُ وۄنۍ پوٚرمُت اَسہِ، وۄنۍ چھُس بہٕ مولوی صٲب، آز چھُس 60 وُہُر، 65 وُہُر، 70 وُہُر، گۄڈٕ چھَنہٕ علمس عمر یِوان ٹھرِ۔ 60 وُہٕرۍ تہِ ہیٚکن قرآنِ پاک حٲصِل کٔرِتھ، علم حٲصِل کٔرِتھ۔ وۄنۍ اگر تیوٗت چھِ اَسہِ میموری کمزور، اَسہِ ہیوٚک نہٕ پانہٕ پٔرِتھ کینٛہہ، تیٚلہِ تہِ ہٮ۪کو أسۍ پننہِ زندگی اندر پننہِ خٲطرٕ صدقہ جاریہ جٲری و سٲری تھٲیِتھ۔ تمہِ خٲطرٕ چھُ ضروٗرت یِم یِم انسٹِچوٗٹ ایسٹیبلش چھِ کرنہٕ آمٕتۍ، یِم یِم لۄکٕٹۍ درسگاہ، یِہوٚے چھِ بُنیاد، اصل چھُ یِہوٚے۔ واز، تبلیغ، یہِ گوٚو اُبارنہٕ خٲطرٕ، یہِ گوٚو تحریٖک دِنہٕ خٲطرٕ، یہِ گوٚو اننہٕ خٲطرٕ، مگر اصل چھِ کلائی گژھان، اصل چھِ تطہیٖر گژھان، اصل چھِ تربیت گژھان، اصل چھِ پروڈکٹ حٲصِل گژھان، اصل چھِ بُنیاد علاقس، محلس، سوسایٹی۔ ییٚلہِ درسگاہ آسن مضبوٗط تہٕ مستحکم۔ رسول اللہ صلی اللہ علیہ وسلم پٔر گرس منٛز نماز۔ گوٚبرۍ میٲنۍ تھاوان یاد، ییٚلہِ مسجدِ حرامُک دروازٕ آو بنٛد کرنہٕ، مسجدِ حرامس منٛز آو نہٕ پیور توحیٖدٕچ تعلیٖم دِنُک اجازت دِنہٕ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر وقتی طور مسجدِ حرام ترک، مسجدِ حرامس منٛز پٔرٕکھ نہٕ نماز کینٛہہ، مگر درسگاہ خٲطرٕ کوٚر انتظام یِمن حالاتن منٛز تہِ رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ درسگاہس کیٛاہ اوس ناو؟ درسگاہس اوس ناو دارِ ارقم۔ دارِ ارقم، گۄڈٕنیُک درسگاہ، یعنی حضرت ارقم بن ابی ارقم رضی اللہ تعالیٰ عنہ سُنٛد گرٕ روٚٹ کمرٕ رسول اللہ صلی اللہ علیہ وسلمو۔ درسگاہ کوٚر نہٕ یِمن حالاتن اندر تہِ متٲثر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ درسگاہس منٛز گوٚو تیار، چھو پتہ کُس؟ مصعب بن عمیر۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ، ییٚمِس ونان چھِ معلم المدینہ یا معلم مدینہ، ییٚمِس ونان چھِ مقری۔ مقری گوٚو پرناون وول، أمِس چھُ لقب۔ ییٚمۍ أکِس ؤریَس منٛز تیٖژ محنت کٔر، أمۍ کٔرۍ قریباً قریباً 80، 82 نفر پننہِ علمی بصارت سۭتۍ تیار، یِمو ہجرت کِس موقعس پٮ۪ٹھ پناہ دیُت اسلامس، پیغمبر اسلام صلی اللہ علیہ وسلمس۔ یِہوٚے گوٚو سُہ صاحب۔ یہِ چھُ لیکھان اکھ عٲلِم اکھ، دپان یِم چھِ زٕ گُزریمٕتۍ in the history of world، دُنیہٕچ تاریخ منٛز۔ اکھ چھُ ہندوستانس منٛز، ییٚمۍ سُنٛد پلو ٲسۍ یِوان فارن کنٹری منٛز۔ بیٛاکھ چھُ مصعب بن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدۍ پلو ٲسۍ یمنہٕ پٮ۪ٹھ یِوان۔ یہِ اوس نہٕ مکُک لباس لاگان، أمۍ سٕنٛدۍ پلو کتہِ پٮ۪ٹھ ٲسۍ یِوان؟ یمنہٕ پٮ۪ٹھ۔ بیٚیہِ چھُنہٕ أمۍ، یوٚتام نہٕ أمۍ اسلام اوس قبوٗل کوٚرمُت، توٚتام چھُنہٕ أمۍ پننِس جسمس پٮ۪ٹھ اکوے لباس تھوٚمتُے أکِس دۄہس۔ یہِ اوس صُبحن لاگان اکھ لباس، پیشنن لاگان بیٛاکھ لباس، دِگرن لاگان بیٛاکھ لباس۔ أمۍ سُنٛد مُشُک اوس تیوٗت مشہوٗر۔ اللہ اکبر۔ یتھ ونن وٲلۍ چھُ ووٚنمُت، أمۍ سُنٛد مُشُک اوس یوٗت مشہوٗر، یپٲرۍ یہِ پکہِ ہا، تپٲرۍ اوس مُشُک یِوان تہٕ پکن وٲلۍ ٲسۍ سمجھان کہِ یپٲرۍ چھُ گُزریومُت حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ مگر ییٚلہِ أمۍ درسگاہ جویِن کوٚر دارِ ارقم، اللہ اکبر، تۄہہِ چھو پتہ، پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر ییٚلہِ یہِ آو، أمِس اوس نہٕ برابر جسمس پٮ۪ٹھ پردٕ تہِ کینٛہہ۔ أمِس پیٚیہِ ہجرتِ حبشہ تہِ کرٕنۍ۔ ییٚلہِ یہِ حبشہ پٮ۪ٹھ واپس آو، دپان أمِس ٲس تیٖژاہ گٔمٕژ کمزوری، یہِ چھُ پکان، أمِس آسہٕ زٕ کملہٕ ٹُکڑٕ، اکھ ٲس جسمہٕ کِس ہیٚرمِس حصس، بالٲیی حصس، بیٛاکھ ٲس نِچلا حصس۔ أمۍ سُنٛد رنٛگ اوس تبدیٖل گوٚمُت۔ ییٚلہِ أمِس کُن چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلمو، نرم گٔے چشمانِ مبارک۔ فرمووُکھ، میون یار آو، یہِ گوٚو سُہ یُس نہٕ دۄہس اوس اکوے لباس زیبِ تن کران، مگر آز چھُنہٕ أمِس برابر جسمس پٮ۪ٹھ لباس تہِ کینٛہہ۔ أمۍ کوٚر یہِ سورُے ترک اللہ تعالیٰ سٕنٛدِس محبتس اندر تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس محبتس اندر۔ امہِ پتہٕ أمۍ کٔر ییٚمِس زن رسول اکرم صلی اللہ علیہ وسلمو یہِ شرف بخش کہِ یہِ سوٗز بحیثیت وۄستاد مدینہ منورہ کُن جناب نبی برحق صلی اللہ علیہ وسلم۔ ژٕ تہِ کرُن پنُن بچہِ تیار۔ اگر یتھ محلس اندر، پگاہ گژھِ چون بچہِ بیٚیِس محلس گاشراوُن، کٲلۍکٮ۪تھ گژھِ یہِ کۄکر ناگس گاشراوُن، پتہٕ گژھِ یہِ بۄن وسُن، ییٚتہِ پٮ۪ٹھ گژھِ نوٗر نیرُن، سُہ نوٗر یُس سٲرسٕے انہِ گٔٹِس دوٗر کرِ۔ تہٕ یِہوٚے چھُ سانہِ خٲطرٕ گاش، یِہوٚے چھُ سانہِ خٲطرٕ صدقہ جاریہ۔ امہِ خٲطرٕ یوٗتاہ تُہۍ پِلِو تیوٗتاہ، ییٚمِس یہِ طاقت آسہِ۔ کیلکولیشن گژھِ کرٕنۍ، ؤریَس کوٗتاہ چھُ اتھ خرچہٕ۔ اگر ؤریَس آسن رۄپیَس 60,000، 70,000 خرچہٕ، 10 نفر، 20 نفر گژھن کھڑا گژھٕنۍ۔ تھاو حظ ؤریَس میٲنۍ 5,000 رۄپیہِ، تھاو حظ 3,000 رۄپیہِ، تھاو حظ 2,000 رۄپیہِ۔ ؤریَس آسو بہٕ تہِ دِوان تۄہہِ ییٚمہِ درسگاہ خٲطرٕ پننہِ چندٕ اندر 1,000 رۄپیہِ، انشاءاللہ العزیز۔ یہِ تھٲیِو کنٹِنیو، تُہۍ ٲسِو مےٚ دِوان، ؤری پتہٕ ؤری آسہِ تُہنٛدِس اکاونٹس اندر جمع گژھان، انشاءاللہ العزیز۔ ییٚتہِ تہِ گژھن مُسلمان کھڑا، یِم دپن سون تہِ تھاو حظ، ضروٗری چھُنہٕ وٕنکیٚس کینٛہہ۔ اگر یتھ رۄپیس 60,000، لچھ رۄپیہِ آسہِ ؤریس آسن خرچہِ، کم از کم گژھِ 2,000، 2,000 رۄپیہِ امہِ خٲطرٕ مخصوٗص تھاوُن۔ ییٚتھس تہِ گژھن 50، 60 نفر کھڑا، یِم دپن تھٲیِو حظ سٲنۍ تہِ 2,000، تھٲیِو حظ سون تہِ 1,000، تاکہِ یِہُنٛد بجٹ گژھِ برابر اور یِمن گژھِ نہٕ کُنہِ قٕسمٕچ تنگی۔ تمہِ پتہٕ کرِ اللہ تعالیٰ تۄہہِ تہِ مالس برکت، عمرِ برکت، عزتس برکت، تہٕ بیٚیہِ یِم یِم ہموم تہٕ غموم چھِ از وٕنکیٚنس گیراو کٔرِتھ، یِم کرِ دوٗر پروردگار۔ یِہوٚے چھُ سُہ سرمایہِ یُس تۄہہِ یتھ دُنیاہس اندر تہِ کمہِ نِش، بٮ۪مارِ دٲری نِش بچایہِ، آخرتس اندر اللہ تعالیٰ سٕنٛدِس سایس اندر تۄہہِ جاے دیاونایہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، اکھ مُسلمان آسہِ پننِس صدقہٕ کِس سایس تلہٕ کنہِ، صدقہٕ کِس سایس تلہٕ کنہِ۔ ییٚتہِ کیٛاہ دِیَس صدقہٕ؟ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان، "وداووا مرضاکم بالصدقہ"، کٔرِو صدقہٕ، 1,000، 10,000، 5,000، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج۔ دوا پھوٚلُے اوت چھُنہٕ علاج خٲطرٕ، دُہٕے اوت چھُنہٕ علاج خٲطرٕ کینٛہہ۔ اگر یژھان چھُو اَسہِ گوٚژھ بٮ۪مار دٲری نِش نجات دیُن پروردگار، تیٚلہِ کٔرِو أزکہِ پٮ۪ٹھ ارادٕ، أسۍ آسو درسگاہس ایئرلی رۄپیس 4,000، رۄپیس 3,000، رۄپیس 5,000 دِنہٕ خٲطرٕ تیار۔ چھا از تیار مُسلمان؟ چھا؟ انشاءاللہ۔ تیٚلہِ حظ اَتھٕ تُلِو تھوٚد، یُس یُس دَپان أسۍ دِمو۔ الحمدللہ۔ نہ حظ، وۄنۍ ؤنِو تہِ کینٛژھا۔ اللہ تعالیٰ کٔرِو پننِس خیر و عافیتس اندر جاے سارنٕے مُسلمانن۔ کم از کم اگر نہٕ وۄنۍ 10,000، 2,000، 3,000 گژھن مُسلمان امہِ خٲطرٕ مُکمل وقف کرٕنۍ۔ اللہ تعالیٰ کٔرِنو تۄہہِ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ یِم امہِ خٲطرٕ کوشاں چھِ، یِم وۄستاد چھِ، انتظامیہ چھِ، یِمن تہِ کٔرِن اللہ تعالیٰ دِن دُگنی رات چُگنی ترقی عطا۔ یِہنٛز یہِ عمل تہِ کٔرِن پننہِ بارگاہہِ اندر قبول۔ یِم تحصیل ذمہ دار تُہۍ مختلف شعبہ جاتن اندر پنٕنۍ خدمات چھِ انجام دِوان، یِہنٛز خدمت تہِ کٔرِن اللہ تعالیٰ پننہِ دربار قبول۔ تہٕ بیٚیہِ چھِ اَسہِ اکھ عظیٖم شخصیت وٕنکیٚنس بیمار، سُہ گوٚو سابقہٕ صدر جمعیت اہل حدیث جموں کشمیر۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، ملک غلام رسول صٲب حفظہ اللہ، یِہنٛدۍ واریاہ خدمات چھِ یتھ جماعتس تام، یِمو اسہِ واریاہ خدمت چھِ کٔرمٕژ یتھ ساوتھس اندر تہِ۔ وٕنکیٚنس چھِ تِم بسترس اندر سٮ۪ٹھاہ زیادٕ علیل۔ اسہِ چھُ حق بنان أسۍ کرو أمِس پننِس بُزرگ سٕنٛدِ خٲطرٕ رۄبس زارٕ پار، پروردگارا، أنٛدرِمٮ۪ن مرضن کرُس أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کرُس نیٚبری شفا۔ أمۍ سٕنٛدۍ خدمات تہِ کر پننہِ دربار قبول۔ اگر کُنہِ قٕسمُک کانٛہہ سہو خطا آسہِ، سُہ کرُس معاف۔ یِم أمۍ سٕنٛز نیکی چھِ، تِم کر قبول۔ پروردگارا، أمِس کر بیٚیہِ یتھ دیٖنس تہٕ یتھ منہجس خدمت کرنہٕ خٲطرٕ صحتِ کامل عطا، شفایہِ کامل عطا، شفایہِ عاجلہ کرُس عطا۔ أسۍ چھِ مُکمل اتھ غمس اندر، تتھ خاندان۔ خاندانس سۭتۍ برابر شریٖک۔ کیازِ؟ یِم چھِ سانٮ۪ن اسلافن ہُنٛد کِرن تہٕ اسلافن ہُنٛد نموٗنہٕ۔ اللہ تعالیٰ کٔرِن أمِس سٲنِس ملک صٲبس تہِ کٔرِن اللہ تعالیٰ شفایہِ کاملہ تہٕ شفایہِ عاجلہ۔ بیٚیہِ گوٚو دِلدوز حٲدثہٕ، یِم زن اسہِ وٕنکیٚنس نائب صدر جمعیت اہل حدیث جموں کشمیر چھِ، ڈاکٹر عبداللطیف الکندی حفظہ اللہ، تِہُنٛد بانجا یُس زن حٲدثٲتی موتُک شکار گوٚو، تِم چھِ وٕنکیٚنس تعزیتس اندر۔ اگر اللہ تعالیٰ سُنٛد یژھُن اوس، پگاہ آسہِ ضلع اسلام آبادٕچ اکھ مقتدر وفد یِہنٛدِس خدمتس اندر، یِم زن تتہِ تعزیت پرسی خٲطرٕ پنٕنۍ الفاظ تہٕ پنٕنۍ ذات کرن پیش۔ اللہ تعالیٰ کٔرِن یِمن تہِ یہِ صدمہٕ برداشت کرنس منٛز صبر جمیل عطا، صبر استقامت کرنکھ عطا۔ یتھ علاقس اندر یِمو خدمت چھِ انجام دِژمٕژ، یِم مےٚ ذہنس اندر چھِ، یِم نہٕ مےٚ ذہنس اندر چھِ، تۄہہِ سارنٕے ہٕنٛز خدمت کٔرِن اللہ تعالیٰ پننہِ دربارٕ قبول، امیُک نعم البدل کٔرنو دُنیاہس اندر تہِ عطا تہٕ آخرتس اندر تہِ عطا۔ تُہنٛزِ برادری کٔرِن رٲچھ، تُہنٛدِس اخوتس کٔرِن رٲچھ۔ پانہٕ ؤنۍ تھٲیزیو سٮ۪ٹھاہ مضبوٗطی، سٮ۪ٹھاہ اخوت۔ أسۍ آسو یا نہ آسو، أسۍ زِٹھۍ آسو یا نہ آسو، أسۍ خٲدِم آسو یا نہ آسو، مگر پانہٕ ؤنۍ تھٲیزیو تحصیل جمعیتس سۭتۍ، حلقہٕ جمعیتس سۭتۍ، ضلع جمعیتس سۭتۍ، مرکزی جمعیتس سۭتۍ، پننِس جماعتس سۭتۍ رٲبطہٕ سٮ۪ٹھاہ مستحکم تہٕ مضبوٗط۔ کیازِ؟ وٕنکیٚنس چھِ یہِ اسہِ نِش امانت۔ اللہ تعالیٰ چھُ بہتر زانان سانہِ پتہٕ کمن اتھن اندر آسہِ یہِ امانت، مگر اُمید چھِ کہِ اللہ تعالیٰ دِیہِ رٕتٮ۪ن اتھن اندر انشاءاللہ العزیز ہمیشہِ یتھ منہجس یِتھ پٲٹھۍ وٕنیُک تام آبیٲری تہٕ رٲچھ کٔر پروردگارن پننہِ رحمت تہٕ پننہِ فضلہٕ سۭتۍ، ییٚتہِ اورٕ تہِ کرٮ۪س پنٕنۍ رٲچھ پروردگار۔ یتھ علاقس اندر یِم سٲنۍ یار، دوست، شفیق، رفیق، ذمہ دار، رفقا تہٕ مسلمان بلا لحاظ مسلک و جماعت چھِ بسان تہٕ لسان، کٔرنو سارنٕے عزت و وقار عطا، کٔرنو سارنٕے غمو تہٕ ہمو نِش آزاد۔ یِم پریشٲنی چھِو تِم کٔرنو دوٗر۔ گرن منٛز اگر بٮ۪مار دٲری چھِ، اسہِ سان شفایہِ کاملہ کٔرِن تِمن بیمارن، شفایہِ عاجلہ کٔرِن تِمن بیمارن۔ دَرِ مٔزوٗر چھِ، اللہ تعالیٰ کٔرنو پننہِ ڈیرٕ سیر۔ زمیٖندارن ہٕنٛدِس زِراعتس کٔرِن برکت۔ تُہنٛدِس عیالس ہٲیِن رُت بہار، سٲنِس عیالس ہٲیِن رُت بہار، دیٖنُک بہار، دُنیاہُک بہار، عزتُک بہار، کامیٲبی ہُنٛد بہار، کامرٲنی ہُنٛد بہار۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله. مگر یوٚتتھ تامَتھ نہٕ تُہۍ تھوٚد ؤتھِو، 1000 رۄپیہِ، 500 رۄپیہِ، 2000 رۄپیہِ، توٚتام بیٚہمہٕ نہٕ بہٕ پتھر کینٛہہ۔ کم از کم گژھن رۄپیَس 10 30 ساس ییٚمہِ درسگاہ خٲطرٕ وٕنکیٚنَس تہِ جمع گژھٕنۍ، تہٕ اللہ تعالیٰ کرِ خیر و عافیتس سان۔ دٔچھنہِ وٲری کرٕ بہٕ شروع، دٔچھنہِ پٮ۪ٹھٕے گژھن مُسلمان کھڑا۔ یِم دَپن أسۍ دِمو 10 دۄہہِ، 20 دۄہہِ، مگر دِمو 1000 رۄپیہِ، ییٚتہِ پٮ۪ٹھ نیرو تہٕ تَمہِ پتہٕ کرو انشاءاللہ العزیز نماز تہِ ادا، تہٕ تَمہِ پتہٕ کرو اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر بیٚیہِ پنُن پان سربسجود پیش۔ اللہ تعالیٰ کٔرِو رحم و کرمس اندر جاے۔ یہِ چھِ مُسلمان سوزان اسہِ 1000 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دِن دُگنی تہٕ راتھ چُگنی ترقی کٔرنکھ عطا۔ یِمن نہٕ وٕنکیٚس آسہِ اویلیبل، تِم لیکھناون صرف پنُن ناو۔ اللہ تعالیٰ کرٮ۪کھ خیر و عافیتس اندر جاے۔ وآخر دعوانا أن الحمد لله رب العالمين.